السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ تُہۍ ٲسِو سٲری زانان یاور وانی، یُس کشمیٖری کلہٕ خرابُک اکھ ایکٹر چھُ، اکھ پارٹنر چھُ، یُس اصل اصل ویڈیو چھُ بناوان اور یُس بیٚیہِ ولاگس تہِ چھُ بناوان۔ أمِس سۭتۍ گٔے اکھ فراڈ، یہِ کوٚرُکھ بِچار بدنام۔ یہِ کیٛاہ بدنام کوٚرُکھ؟ أمۍ سُنٛد عزت ہیٚژیو لُکو والُن۔ کِتھ پٲٹھۍ ہیٚژیوکھ والُن، تہِ وٕچھِو تُہۍ یتھ ویڈیوس منٛز۔ ویڈیو سٹارٹ کرنہٕ برونٛہہ اگر تۄہہِ وُنیُک تام سٲنۍ چینل چھو سبسکرائب کٔرمٕژ، سبسکرائب کٔرزیو ضروٗر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویڈیو کلپ، مگر ویڈیو وٕچھزیو اینڈس تام۔ تو آج مجھے بات کرنی ہے، انسٹاگرام اکاؤنٹ بن گیا ہے میرا نیا، یاور وانی KK، بے روپیہ ہے یہ۔ تو اس نے لکھا ہے، "New account, follow me guys, it's KK Yawar." یہاں پہ میں اس کا اسکرین شاٹ بھی دوں گا اس اکاؤنٹ کا، تو آپ دیکھیں، میری DP سب کچھ رکھا ہے اور چار پوسٹس کیے اس نے۔ تو ابھی میں آپ کو پورا سمجھاؤں گا قصہ کیا ہے۔ میں کل شام بیٹھا تھا تو مجھے کسی نے ٹیکسٹ کیا، بولا کہ آپ کے کتنے انسٹاگرام اکاؤنٹس ہیں؟ میں نے بولا، ایک، مجھے کتنے ہیں؟ تو اس نے بولا، کوئی آپ کو بدنام کرنے کی کوشش کر رہا ہے۔ تو میں نے سوچا، یہ سب کیا ہے، پرینک وینک مت کر رہا ہے کوئی۔ میں نے بولا، مسئلہ کیا ہے؟ تو اس نے بولا، ایسا ایک اکاؤنٹ ہے، اس نے میسجز کیے ایسے۔ تو پھر جب میں نے چیک کیا، اللہ کی قسم، مجھے 1 گھنٹے تک یقین نہیں ہو رہا تھا۔ اس نے کیا میسجز کیے، میں سارے اسکرین شاٹس آپ کو دکھاؤں گا، وہ کیا کر رہا تھا۔ وہ اس نے لکھا ہے، "I love you, number بھیجو، آپ کرش ہو میرے"، مطلب کیا کیا لکھا ہے، مطلب شرم آنی چاہیے۔ سب سے پہلے شرم کی بات ہے، کشمیر کا لڑکا ہے، مسلمان ہے، مطلب کیا بولوں میں، اب مسلمان ہو کر یہ سب کر رہا ہے، میرا نام لے کے یہ سب کر رہا ہے، اور اس کو یہ سب نہیں پتا کہ اس چیز پہ کتنی بڑی سزا ہو سکتی ہے اس کو۔ پھر اس کا کانٹیکٹ نمبر بھی مل گیا مجھے، چیٹ میں ہی تھا، پھر میں نے اس کے ساتھ بات بھی کی، لیکن پھر میں نے بہت زیادہ ڈیپ سوچا، میں نے سوچا اب یہ چھوٹا ہے تو اس کی زندگی خراب ہو سکتی ہے، تو اس کی عزت گر جائے گی، اب گھر والے میں پورے کشمیر میں ننگا ہو جائے گا۔ پھر میں نے بہت ہی زیادہ سوچا، پھر میں آج پھر بھی آپ کے لیے ویڈیو بنا رہا ہوں، کیونکہ یہ آج ایک نے کیا اور اس نے کس کس کو میسج کی ہوگی وہ بھی مجھے نہیں پتا۔ مجھے تو ایک کا پتا چلا، اور بھی کچھ ایسے اکاؤنٹس ہو گئے، تو اس لیے آج میں نے ویڈیو بنایا۔ تو یہ سب کیا کر رہا تھا، سب مجھے پتا چل گیا۔ اس کے بعد میں نے ترنت اس کو کانٹیکٹ کیا اور بولا، یہ سب کیوں کر رہے ہو؟ پھر اس نے لاسٹ میں یہ بولا کہ میں چھوٹا ہوں، پلیز معاف کرو۔ میں نے بولا، تب چھوٹے نہیں تھے جب یہ سب میسجز لکھ رہے تھے۔ تو اب آپ ہی بولو، ایسے لوگوں کے ساتھ کیا کرنا چاہیے؟ میں نے تو کنٹرول کیا ہے، ورنہ مما کی قسم، اس چیز میں کتنی بڑی سزا ہو سکتی ہے اور کیس بھی ہو سکتا ہے۔ کسی کو بدنام کرنا، یہ بہت بڑی بات ہوتی ہے۔ أکۍ لڑکن چھُ انسٹاگرامس پٮ۪ٹھ اکھ اکاؤنٹ کھُلومُت، تتھ چھُن تھوٚومُت ناو KK یاور، یعنی کہِ یاور وانی ہُنٛد ناو چھُن تھوٚومُت۔ پتہٕ چھُ اوسمُت أکِس کورِ کران میسج، تٔمِس کورِ چھِ ٲسمٕژ پتہ یہِ چھُ یاور وانی، یہِ چھُ کشمیٖری کلہٕ خراب یاور وانی، تٔمِس چھِ ٲسمٕژ پٔزۍ پٲٹھۍ پتہ یہِ چھُ سُے یاور وانی، لیکن یہِ اوس فیک اکاؤنٹ۔ یہِ لڑکہٕ کیٛاہ اوس ونان KK یاورنِس اکاؤنٹس پٮ۪ٹھ تٔمِس کورِ، دپان اوسُس، مےٚ دِ سا پنُن نمبر، بیٚیہِ اوسنس کوٚرمُت پرپوز، بیٚیہِ اوسنس کیٛاہ تام کیٛاہ تام واریاہ چیٖز کٔرمٕتۍ، اوس یاور وانیَس بدنام کران۔ لیکن تٔمِس کورِ ٲس پتہ یہِ چھُ پٔزۍ پٲٹھۍ یاور وانی۔ امہِ مزید تہِ چھِ أمۍ آسہِ واریاہن کورٮ۪ن میسج کرمٕژ، تِمن کورٮ۪ن تہِ چھےٚ پتہ زِ یہِ چھُ یاور وانی۔ وٕچھِو کشمیٖرس منٛز کۭتیاہ ذلیل لُکھ چھِ، بیٚیِس یژھان بدنام کرُن، بیٚیہِ سُنٛد عزت یژھان والُن۔ کانٛہہ اگر عزت چھُ کماوان، أمِس بِچارس وٲتۍ 5، 6، 7 ؤری أتھۍ سۭتۍ پنُن عزت کماوان۔ کُس تام جوان چھُ آمُت، أمۍ چھُ اُہُنٛد عزت ہیوٚتمُت تار تار والُن۔ تُہۍ وٕچھِو أمِس بِچارس کیٛاہ گژھِ ہا، وۄنۍ زن گوٚو یہِ بِچار پٔزۍ پٲٹھۍ بدنام۔ لیکن پوٚز چھُنہٕ کُنہِ تہِ ساتہٕ چھُپِتھ روزان۔ أسۍ چھِ ہمیشہِ یاور وانی، أسۍ زانون ہمیشہِ یاور وانی، یاور وانی کوٗتاہ اصل نفر چھُ اور کوٗتاہ بہتریٖن انسان چھُ۔ چلو دوستو، یاور وانیس متعلق کیٛاہ چھِ تُہۍ ونان؟ بیٚیہِ ییٚمۍ أہٕنٛدِس ناوس پٮ۪ٹھ انسٹاگرام اکاؤنٹ چلو، تٔمِس متعلق کیٛاہ چھِ تُہۍ ونان؟ بیٚیہِ اگر تۄہہِ وُنیُک تام سٲنۍ چینل چھو سبسکرائب کٔرمٕژ، سبسکرائب کٔرزیو ضروٗر۔ تُہۍ بٔچزیو امہِ فراڈ نِش، تۄہہِ سۭتۍ تہِ ما ہیٚکہِ یہِ فراڈ گٔژھِتھ، امہِ نِش بٔچزیو گۄڈے۔ چلو دوستو، باقٕے اللہ حافظ۔